جان قربان بنس منٛز۔ رنٛگہٕ رنٛگہٕ صٲب ٲسۍ بنس منٛز۔ امام صادقس تہِ گوٚو تصدیٖق۔ پنُن گوٚو بیٚیہِ۔ پنٕنہِ 4126120. سبحان اللہ۔ میون جان قربان بنس منٛز۔ ہے، بہٕ وَنَے بیٚیہِ سون دٔلیٖل بنس منٛز۔ بہٕ وَنَے، یہِ چھُ جوانَن ہٕنٛز مجلِس۔ جوان تہِ۔ بہٕ وَدناو پنٕنہِ۔ حضرت زہرا فرمٲیِو وَدُن قبوٗل۔ یِہوٚے گوٚو اَسہِ شامٕچ حاجتن۔ امام صادقس دِمو تصدیٖق۔ اَتھ شخص سٕنٛدِس دۄکھن دِمو أسۍ تصدیٖق۔ ہے، یہِ وول چھُنہ وۄنۍ۔ ییٚمِس أمِس حاجت آسہِ، سُہ کَڑٮ۪س امام حسین علیہ السلام۔ وۄنۍ اِنصاف دیٖتو دوستانو، بہٕ وَدناو پنٕنۍ۔ سبحان اللہ۔ سبحان اللہ۔ کیٛاہ آو میٲنِس امام حسینس در سرائے قبر پیش؟ عزادارو صرف کٔرٕو لیلت مصیبتس۔ تس کورِ مٲلِس، تس کورِ مٲلِس، یہِ شیٖشہٕ کوٚر پیش۔ کس مظلومس، مظلومس اکہِ لٹہِ ونو، ہو گراو ما کرن جناب زہرا۔ تس مظلومس۔ وَنان کیٛازِ وَنَے ژےٚ؟ مےٚ چھِی نہٕ وقت بَلایہِ لَگَے، مےٚ چھِ زٔنگہِ پرٛاران۔ آ، کورِ ماے، اگر تہِ وَنہِ، أسۍ چھِ کورِ مٲلۍ یَتھ مجلِس منٛز۔ حاجی سانٮ۪ن کورٮ۪ن کَرِ بجا تہٕ آباد۔ مےٚ تہِ حضرت زہرا سٕنٛدۍ ناو۔ تَس کورِ مٲلِس یٲسی چھِ۔ سبحان اللہ، میون زورے گوٚو۔ زورے وۄنۍ چھُ یِوان۔ کیٛاہ پیش بینی ریٚکھ چھِ دِژ۔ او امام حسین، یہِ مَر گوٚو، تس ریشہِ چھِ تہِ۔ تٔمِس غریٖبَس اِمام حُسینَس کیٛاہ آو پیش روزِ عاشوٗرا؟ بس سُہ ترٛےٚ چھُ مےٚ کَرُن۔ ہے، مےٚ گژھِ ژیر بَلاے لَگٕنۍ۔ تَس کورِ مٲلِس ریشہِ چھِ تہِ۔ سبحان اللہ۔ میون جان قربان یِمن دُشمن۔ امام صادق، امام صادق فرماوان اصحابن، روزِ عاشورا کِتھ پٲٹھۍ ووٚن مرگن میون جد امام حسین؟ اگر تکلیف آسہِ وسان، روزِ رٹاوان۔ امام حسین مر گوٚو، کوٚڑ روب روم مٲرِتھ، ترٛٲے ہس سرا۔ بٲے گبر کم کم جان رایے، بٲے گبر کم۔ امام حسین، ییٚلہِ جان راے گٔے شہیٖد نیران۔ اچھا، یہِ گٔے نیران امام حسین۔ بٲے گبر کم۔ حسین علیہ السلام۔ ادٕ مظلوٗم بے کس تَمہِ تنہا۔ منٛز نینوایے بے نوا۔ ییٚلہِ تنہا روٗد میون جد امام حسین۔ عزادارو، کُس حال اوس میٲنِس آغس امام حسینس؟ تمہِ ساتہٕ صرف ؤتھۍ زِ، یس وزن یی سُہ ؤتھۍ زِ۔ مزاحِ جناب زہرا یلہٕ کران۔ تمہِ ساتہٕ حال امام حسین۔ پنٕنۍ گمان۔ سبحان اللہ۔ کم کم مصیبت پیٚیہِ نہٕ امام حسینس۔ امام صادق فرماوان، کِتھ پٲٹھۍ پیٚیہِ مصیبت، پیٚیہِ وٕچھِنۍ بایدل جناب حسین، جناب زینب کبریٰ، 18 بایَن تمام گوٚو۔ زینب بوے سُنٛد سر وۄنہِ پٮ۪ٹھ تُل امام زین العابدین برونٛہہ برونٛہہ۔ پتہٕ کران لل کران جناب زینب۔ اَدٕ لل کران جناب زینب سُنٛد ناو۔ یہِ مصیبت کس پیٚیہِ وٕچھِنۍ؟ سٲری تُلان نارِ جناب زینب سُنٛد ناو۔ جناب زینب، بوے دادیو، مےٚ چھُم گژھان۔ کیٛاہ پامہٕ دِوان؟ مےٚ چھُ اُمید أکِس أکِس کورِ مٲلِس کَرٕ بہٕ آوُر۔ پامہٕ دِژَکھ حضرت زینب کبریٰ۔ کیٛاہ پامہٕ دِژَس؟ جناب زینبس اوس روٗد زن أچھ وسان، ٲسِس اسان ظٲلمو۔ زیادٕ۔ کیٛاہ قیامت دِوان چھِ ربِ زینبس؟ خیبر کُشایی، یا زینبا، از کتہِ چھی باب؟ پر محمد و آل محمد اکھ صلوات۔ الہی معاف۔ شہید گٔے، تِہنٛدِس ناوس پٮ۪ٹھ سورہ مبارکہ فاتحہ۔ پر محمد، آل محمد، بلند صلوات۔ حضرات مومنین، ییٚتہِ چھُ لۄکُٹ بچہ اکھ، یہِ چھُ گرون لوٗکھ شاید۔ یہِ چھُ گرون لوٗکھ۔ اگر أمۍ سُنٛد مول موج ییٚتنَس یا کانٛہہ چھُ وٲرِث دارا، یہِ چھُ دَپان گرون لوٗکَن، ییٚمِس تُہۍ کُس چھُ تہٕ تٔمی تھوٚو سُم تیٚلہِ تُہۍ تٔمِس۔ بشانِ محمد و آلِ محمد اکھ صلوات۔ ناو کیٛاہ چھُ أمِس؟ أنیٖس چھُ أمِس ناو، أنیٖس۔ محمد اکبر چھُ سا، أنیٖس چھُ أمِس ناو۔ خوشی محمد زمان بولو بیٛاکھ صلوات۔ بیٚیہِ چھُ محلُک، ییٚتہِ چھِ بالگٔمٕکۍ عبایہِ پورِکۍ آمٕتۍ۔ یِم چھِ مسجد تعمیٖر کران، یِمن چھُ پایہِ تکمیٖلس واتنومُت۔ وۄنۍ گوٚو اَتھ چھُ وُنہِ ٹیٖن پرے۔ ہاں؟ ٹیٖن چھِ اَتھ پرے، دَپان چھِ واریاہ پوٚت لگان، یہِ چھُ واریاہ بوٚڑ مسجد، یہِ چھُ واریاہ آسہِ اِنشاءاللہ ووٚتھمُت۔ تاریٖخس منٛز چھُ یِوان وَننہٕ، مطلب، یُس مسجد چھُنہ، یہِ چھُ خانہ خۄدا، چھُنہ خانہ خۄدا؟ چھا کِنہٕ نہٕ؟ خانہ خۄدا چھا؟ مگر مےٚ چھُ بوٗزمُت خانہ خۄدا چھِ وَنان خانہ کعبس۔ یہِ چھُ سانی خانہ کعبُک آسان۔ اگر اَتھ کانٛہہ تعمیٖری مدد کانٛہہ کرِ، گویا خانہ کعبس کوٚرُکھ مدد۔ اس لیے ییٚمِس یہِ توفیٖق آسان، یِم چھِ بارہمٕکۍ یور آمٕتۍ، ییٚمِس یہِ توفیٖق آسہِ، کِہیٖنۍ نہٕ کِہیٖنۍ نہٕ، اَکُے اَکُے ٹیٖن پھوٚل تہِ دِنس، تیوٗتاہ چھُ کٲفی۔ حضرت زہرا کٔرِن تُہُنٛد خانہٕ آباد۔ یِم آسن بارہمٕکۍ، یِم وۄتھن، یِم سۄمبراون، ییٚمِس یہِ توفیٖق آسہِ، دِل یَلہٕ ترٛٲوِتھ زوٗن دۄہ کٔرۍزیو یِمن عطا۔ بشانِ محمد و آلِ محمد، مولا کے بلند صلوات۔ نظر، جمیع مومن مومنات، مسلمین مسلمات، علماء دین، مجتہدین، ذاکر زوار، محب پسخوان پیشخوان، دوستدار عالم گزریمٕتۍ، تِہنٛدِ ناوٕ، پننٮ۪ن پننٮ۪ن امواتن اسلافن ہٕنٛدِ ناوٕ، شہدائے حق، شہدائے دوستداران علی، بالخصوص شہدائے ایران اوترٕ تازٕ شہید گٔمٕتۍ یا اوترٕ چھِ کینٛہہ جوان گٔٹۍ پوٗرِس منٛز یِم جوان گُزریمٕتۍ، تِہنٛدِس روحس پٮ۪ٹھ سورہ مبارکہ فاتحہ۔ الہی معبودا، شفیعنا مشکل کشا امیر المومنین علیہ السلام، معبودا یہِ سون سومن کر قبول، معبودا یہِ سون پرُن کر قبول، ادنا تاجداری کر قبول، ودُن رُوُن واتناو برتربت سید الشہداء، معبودا شفیعنا بیمار کربلا، امام زین العابدین علیہ السلام، محلس منٛز، مجلس منٛز، علاقس منٛز چھِ بیمار، بیمار دار، زن مرد صغیر و کبیر، خدایا تِمن تِہنٛدٮ۪ن بیمارن بخش شفا۔ حاجت مدد ہٕنٛدۍ حاجات تھاو روا۔ صاحب نظرن کر نظر قبول۔ ییٚمہِ مجلس ہُنٛد ساے کوٚر، یِمو تہِ یتھ منٛز کانٛہہ تہِ مدد کٔر، سۄکھنہِ درہمے، الہی معبودا، یِہنٛدِ خانہٕ کر آباد۔ معبودا، یِہنٛدِ خانہٕ کر آباد۔ یِم یور مرثی بوزِ زن مرد صغیر و کبیر، یِہنٛدۍ نام و نام حاجات، مطلب شرعی، دینی و دنیاوی انُکھ انجام۔ معبودا اسلامس کر فتح و نصرت عطا۔ ایرانس کر فتح و نصرت عطا۔ معبودا ایرانٕکۍ دشمن کرُکھ نیست نابود۔ حسینیتٕکۍ دشمن کرُکھ نیست نابود۔ معبودا ولایتٕکۍ دشمن کرُکھ نیست نابود۔ سون امام کر سانہِ حد ظہور۔ تِہُنٛد دیدار کر سانہِ چشمہٕ پُر نور۔ بر شان محمد و آل محمد بآواز بلند صلوات۔ یا اللہ، بلند بلند پرو بیاکھ صلوات۔ بہار سنا۔ نسیمہ راوتام۔ صلوات۔ بہار سنا راوتام۔ صلوات۔ پرتوِ مہروک ضیا نور۔ پرتوِ مہروک ضیا نور۔ ضیا۔ ژلیام ظلمتٕکۍ ژھٹھ، کریام گۄنہٕکہِ دِلہٕ واو، گویٲیی زن برگِ زبان گویا۔ زیارت قبول۔ ژلیام ظلمتٕکۍ ژھٹھ، کریام گۄنہٕکہِ دِلہٕ واو، گویٲیی زن برگِ زبان۔ حضرت زہرا کرنو یہِ زیارت قبول۔ جناب زہرا کرنو یہِ پرُن قبول۔ حاجت مندن حاجات روا۔ صاحب نظرن کٔرِن یہِ نظر قبول۔ بڑِ بابا جی بلند اکھ صلوات۔ یِتھے کٔنۍ زٕ وَنو، امام حسین کرنو زیارت قبول۔ محمد، آل محمد، بلند صلوات۔ ژلیام ظلمتٕکۍ ژھٹھ، کریام گۄنہٕکہِ دِلہٕ واو، گویٲیی۔ ؤنۍ زِ نہٕ کینٛہہ، اَکھ وٕچھِس گرٕ مہرٲژ، تھوٚد ؤتھۍ زیو نہٕ کینٛہہ موزَس پٮ۪ٹھ۔ ہا؟ زٕ وَنو۔ مِنتھا ترٛٲیزیو مےٚ ستن پیٖرن پٮ۪ٹھ۔ مگر پتھر پیٚتھٕے۔ مےٚ چھُ پَے تۄہہِ چھُو سارنٕے یاد، مگر پیش آز۔ تُہۍ بِہِو اس لیے پتھرٕے۔ حضرت زہرا کرنو زیارت قبول۔ بڑِ بابا جی بلند اکھ صلوات۔ ژلیام ظلمتٕکۍ ژھٹھ، کریام گۄنہٕکہِ دِلہٕ واو، گویٲیی زن برگِ زبان گویا۔ یِتھے کٔنۍ زٕ وَنو۔ یِتھ گِلہِ تیٖرٕ منٛزٕ گُلہِ سفید نیران۔ عالم آرٲیی کران عالم۔ یِہوٚے گوٚو پَرُن، حضرت زہرا کرنو زیارت قبول۔ ؤلِتھ چانہِ وحدتُک بہار گُلا پرٛٮ۪تھ گوٚو۔ نوروزیا زن قبایہِ نوروز۔ سلام۔ جناب زہرا کرنو زیارت قبول۔ ؤلِتھ چانہِ وحدتُک بہار گُلا پرٛٮ۪تھ گوٚو۔ نوروزیا زن قبایہِ نوروز۔ کوٚرتھن روشن۔ زیبٲیی خلعتِ قبرِ مطہرہ کرنٲوِو زیارت قبول۔ پھۄلنووُن گُلہِ تابدار کوٚرتھن روشن۔ زیبٲیی خلعتِ چرکہِ نیٖلوفری ماہتاب شب گُلستان۔ رُبٲیی دِل۔ چرکہِ نیٖلوفری ماہتاب شب گُلستان۔ رُبٲیی دِل۔ جناب زہرا کرنو زیارت قبول۔ حضرت زہرا کٔرِن یہِ سمن قبول۔ حاجت مندن ہٕنٛدۍ حاجات روا۔ بر شانِ محمد و آلِ محمد اکھ صلوات۔ خدایا، وٕچھان چون قدرت گُلشن، وٕچھان چون صلوات پٔرِو زُوان۔ وٕچھان چون قدرت گُلشن، وٕچھان چون۔ صنعتُک باغبانٕے، صنعتُک باغبانٕے، خیابانٕے۔ صلوات۔ بیٚیہِ وَنو ژٕ وَن۔ حضرت زہرا کرنو زیارت قبول۔ معبودا، وٕچھان چون قدرت گُلشن، وٕچھان چون۔ صلوات۔ معبودا چھُ نوٗرِ عرفان اَمہِ کٮ۪ن پوشن، چھُ نوٗرِ عرفان۔ کمہِ رنگہٕ؟ رنگہٕ رنگہٕ تاوانَے، رنگہٕ رنگہٕ تاوانَے، کمہِ رنگہٕ، رنگہٕ۔ صلوات جناب زہرا کٔرنو زیارت قبول۔ واریاہو چھُ یِمن گۄڈٕنِکٮ۪ن دۄن ترٛٮ۪ن دٲرن حق، تِمن گٔے ژٮ۪لہٕ کوٚرمُت۔ ٲسہٕ چھِنہٕ تِم پران کِہیٖنۍ۔ اگر تِم امام حسین ناو مہربٲنی کران، تِم نیران پتھ کُن، یِمن پران چھِ، تِمنٕے ترٛاوہن جاے۔ نتہٕ اگر پرنہِ چھکھ، تیٚلہِ روزن ژٕ وَنو ہُشار پہن۔ ہنگہٕ تھاوَن نہٕ جاے آوُر کینٛہہ۔ حضرت زہرا کٔرِنۍ یہِ سوٚمُن تہِ تِہُنٛد قبوٗل۔ تِہُنٛد ژھۄپہٕ کرُن تہِ کٔرِنۍ جناب زہرا قبوٗل۔ ؤنِو اکثر آواز حضور۔ چھُ نوٗرِ عرفان اَمہِ کٮ۪ن پوشن، چھُ نوٗرِ عرفان۔ کمہِ رنگہٕ؟ رنگہٕ رنگہٕ تابانَے، کمہِ رنگہٕ، رنگہٕ۔ صلوات۔ حضرت زہرا کٔرنو زیارت قبوٗل، جناب زہرا کٔرنو پرُن قبوٗل۔ خدایا، چھُ نوٗرِ عرفان اَمہِ کٮ۪ن پوشن، چھُ نوٗرِ عرفان۔ کمہِ رنگہٕ، رنگہٕ۔ صلوات۔ خدایا، چھُ نوٗرِ عرفان اَمہِ کٮ۪ن پوشن، چھُ نوٗرِ عرفان۔ تابانَے کمہِ رنگہٕ، رنگہٕ۔ صلوات۔ بخشت نایہِ سانہِ رحمت گُلزارا خار زارا سُہ گُلزار۔ دشمنو، وۄتھ روٗد فرش سبزُک الران بادِ صبا گوار، ہر گُل شاخساران۔ الران بادِ صبا گوار، ہر گُل شاخساران۔ جناب زہرا کٔرِو زیارت قبول۔ خدایا، ؤلِتھ گُل گیا ناوٕ گُل، ؤلِتھ گُل گیا۔ معبودا، ؤلِتھ گُل گیا۔ یہِ ؤنۍ زِ نوٚو بہارے، نوٚو بہارے، لباسِ زرین نوٚو۔ دعا کران ذٲکِر حضرت زہرا کٔرنو پرُن قبول، بہٕ وَنَے سُہ، بہٕ وَنَے سُہ۔ خدایا، ؤلِتھ گُل گیا۔ نوٚو بہارے، لباسِ زرین۔ صلوات۔ ؤلِو أسۍ تہِ ترٛاوو پنٕنۍ عرضی، یہِ چھُ دعا کران۔ معبودا، پھۄلناوتم گُل بندِ سۄکھنس گُل گُل، پھۄلناوتم گُل بندِ معبودا، پھۄلناوتم گُل بندِ حمدُک گُلہِ بہارے، حمدُک گُلہِ بہارے، چانہِ حمدُک۔ معبودا، پھۄلناوتم گُل بندِ سۄکھنس۔ امام حسین کٔرنو یہِ زیارت۔ خدایا، امید چھِ عزادارو، ہے نو بہارا گر پروردگار عطا، اسلامس اگر فتح و نصرت عطا، ایرانس اگر فتح و نصرت عطا، پھۄلناوتم، پھۄلناوتم گلبندِ سوکھ۔ امام حسین کٔرنو یہِ زیارت قبوٗل۔ بابا زبان حضرت چانہِ حمدو۔ پھۄلناوتم۔ بس، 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 امام حسین کٔرِو قبوٗل۔ بابودا چانہِ حمدو۔ حضرت زہرا، ہے امام حسین کٔرِو قبوٗل، حضرت زہرا کٔرِو۔ خدایا، پھۄلناوتم۔ کٔرِو وَنان سٲری عزادارو، پنٕنۍ پنٕنۍ حاجات ترٛٲوۍزٮ۪س برونٛہہ کنہِ، پنٕنۍ مُشکِل ترٛٲوۍزٮ۪س برونٛہہ کنہِ۔ خدایا، شفیع چھُے مُشکِل کُشا، یس چھُ مُشکِل تس چھُ مُشکِل کران آسان۔ حاجت مندن ہٕنٛدۍ حاجات تھاو روا، بیمارن بخش شفا۔ پھۄلناوتم گلبندِ سوکھ۔ چانہِ حمدو۔ امام حسین کٔرنو زیارت قبوٗل۔ چانہِ حمدو گُلہِ بہار، بس زبان۔ چانہِ لطفہٕ، بابا دٔسِو، بابا دٔسِو، بابا دٔسِو۔ حضرت زہرا کٔرنو قبوٗل۔ چانہِ حمدو۔ حضرت زہرا کٔرنو زیارت۔ چانہِ لطفہٕ، بابا دٔسِو، بابا دٔسِو۔ معبودا، اُمید چھنا، سایہِ آسہِ کٔرِتھ حضرت زہرا۔ پنٕنۍ پنٕنۍ عرضی ہٮ۪تھ گٔے أسۍ آمٕتۍ۔ پھۄلناوتم، پھۄلناوتم گلبندِ سوکھ۔ چانہِ حمدو۔ چانہِ حمدُک گُلہِ بہار۔ چانہِ لطفہٕ اظہارن بیوٚن بیوٚن رنگ بویا۔ بہ صد برگ زبان وحدہ لا شریک گویا۔ ییٚلہِ ژٕ أسۍ یاد پیوٚو، تَوَے ووٚنُن، لوگ ہمیشہٕ بہاری میری شام۔ مےٚ تہِ گُل بندِ محبتس پھُلیا لٔج۔ محبتٕچ پھُلے بٔرٕژ، یانہِ محبتٕچ پھُلے وُزوٕنہِ ہیٚژٕن۔ ذٲکِر ونان، طور سینا چھم پوشوٕنۍ تھرا، تھر تھرا کاسو۔ ہر کٲنٛسہِ آو نا بکار، ہر کٲنٛسہِ ہٕنٛدِس مُشکِلس آو نا بکار۔ بطور سینا چھم پوشوٕنۍ تھرا کاسو۔ پوشوٕنہِ تھٔر۔ دَپان، ہر کُنہِ تھرِ وٕچھ مےٚ بہار تہِ آسان، ہر کُنہِ تھرِ وٕچھ مےٚ خزان تہِ آسان، مگر اکھ تھٔر وٕچھمہٕ سۄ، یتھ دۄہے بہار اوس۔ سۄ کۄس تھٔر ٲس؟ سۄ وٕچھمہٕ ولایتِ امیر المومنین۔ توے کوٚر نا آلو بطور سینا چھم پوشوٕنۍ تھرا کاسو۔ اے، یہِ کۄس تھٔر وٕچھِن، یہِ کۄس پوشوٕنۍ تھٔر وٕچھِن، یہِ ؤنۍزیو سٲری مُشکِل کُشٲیی۔ مُشکِل۔ سولوشن مجھے طور سینا چھم پوشوٕنۍ تھرا کاسو۔ سۄ وٕچھِن مُشکِل کُشٲیی ہٕنٛز تھٔر۔ ہے بابا دوستو، ہے بابا دوستو، ہے عزادارو، خدایا ژےٚ نِش چھِ یِہوٚے مُشکِل کُشا، یۄس یہِ مُشکِل تسٕنٛدۍ مُشکِل کَرِ آسان۔ حاجت بدن ہٕنٛدۍ حاجات تھاو روا۔ ہے ییٚمِس یتھ مجلِس منٛز جوان، بیمار بیمار دار، خدایا شفیع المشفعین پیغمبر جناب علی اکبر، نم نوجوان رچھُکھ از کربلا۔ پرٛٮ۪تھ پوتر وٲلِس تھاو پوتر سایہِ موٗجوٗد۔ یِم تہِ بیمار بیمار دار، زن مرد صغیر و کبیر، جوان چھِ بیمار، ریشہِ چھٔتۍ بیمار، خدایا تِمن تِہنٛدٮ۪ن بیمارن بخش شفا۔ پنٕنۍ پنٕنۍ مُشکِل ترٛٲوۍزٮ۪س برٛونٛہہ کنہِ۔ تعزیٖدار آسہِ مُشکِل کُشا۔ بطور سینا چھم پوشوٕنۍ تھرا کاسو۔ حضرت زہرا کٔر زیارت، ہے زُو وَلہٕ، ہے بابا دے زُو، بابا دے زُو وَلہٕ، ہے دِل وَلہٕ تعظیٖم عزادار، ؤلِو امام حسین ویرِ کرو نا آلو، آلو کرو نا مُشکِل کُشاہس، بطور سینا چھم پوشوٕنۍ تھرا کاسو۔ حضرت زہرا۔ طور سینا۔ چھَم پوش ؤنِتھ۔ گوٚژھ ہے امام حسین کٔرِنۍ قبوٗل، حضرت زہرا کٔرِنۍ قبوٗل۔ ہے بابا یوسف پٔرِتھ، بہٕ پوش نا چھَم پوش ؤنِتھ راکا۔ حضرت زہرا کٔرِنۍ قبوٗل۔ ہے بابا یوسف، آگ میانیو بہٕ پوش نا چھَم پوش ؤنِتھ راکا۔ بس دُعا دۄہ۔ رٲتۍ دِژ مےٚ امام حسین۔ دپان سُہ کُس زانہِ؟ تہِ زانہِ سلمان، دستِ ارجن دیُتُس امان، معجزٕ نوٗر۔ ییٚلہِ نقاب پوش لٲگِتھ آس، شیر دہن مۄکلایس شاہِ اولیاء۔ دِیس سلمان گُلدستا نشان، چھم چٲنۍ جان بخشٲیی۔ حضرت سلمانس یانہِ سٕہہ آیو ہیٚژیون کھیوٚن، دپان أمِس آو کُس تام نقاب پوش۔ أمۍ مۄکلو۔ دوٚپنس، ہے، بہٕ کرٕ ہا چانہِ رۄیہِ تہِ زیارت۔ دوٚپنس، نہ، وُنہِ چھُنہٕ محل کینٛہہ، تام چھُے صبر کرُن، آز چھِ کانٛہہ دۄہا، ییٚمہِ دۄہ مُلاقات گژھِ۔ دپان، منٛزٕ گوٚو ییٖژ کالا، وُنہِ اوس نہٕ بۄن دُنیا آمُت امیر المومنین کینٛہہ۔ ییٚلہِ بۄن دُنیا آو شیرِ خۄداے، سلمان اوسُس پانس دوشن پٮ۪ٹھ پکناوان۔ دپان، ییٚلہِ خانہ نبوتس گُلہِ امامت ظٲہِر گوٚو، ہے، حضرت سلمان چھُ اکہِ دۄہ امیر المومنینس پانس سۭتۍ باغس منٛز نِوان۔ ییٚلہِ اتہِ وٕچھُن کھۄرنہٕ، دوٚپُن، بہتر چھُ تام تھاوُن مولا ییٚتنس، بہٕ کرٕ باغٕچ کٲم۔ کیٛاہ کران چھُ یہِ امیر المومنین کھۄرمہٕ کھٮ۪وان؟ کران بٲزیا، ہستہٕ تس کُن لایان۔ دپان، یہِ چھُ آز لایان أمِس کُن۔ خشم کوٚر جناب سلمان، نزدیٖک آس، وۄنۍ ووٚنُے، نزدیٖک آس۔ ییٚلہِ نزدیٖک آس، دوٚپنس، ہے، آغا، آغا، اکھ چھُسَتھ بہٕ ژےٚ رچھان۔ آغا، اکھ روٚچھ ما ژٕ؟ اگر بیٚیہِ لایکھ مےٚ آے چھِ، وۄنۍ ووٚنُے۔ ییٚلہِ مولا بوزان، دوٚپنس، ژےٚ چھُے پنُن رچھُن یاد، میون رچھُن چھُیا مٔشِتھ گژھان؟ سلمان، سلمان، مسجد درٛامُت دۄہ، ذٲکِر چھُ بیٛاکھ۔ میون رچھُن گوٚیا مٔشِتھ؟ ییٚلہِ جناب سلمان بوزان، دوٚپنس، آغا، ژےٚ آز چھُتھ بہٕ روٚچھمُت کِنہٕ مےٚ؟ دوٚپنس، سلمان، سُہ دۄہ گوٚے مٔشِتھ، ییٚلہِ شیرن کھیٚیوکھ۔ تَمہِ دۄہ کُس آے بکار؟ أسۍ کَروس آغس آلو، آغا، سلمانس آیو شیر۔ سلمان ہیٚژیو سۄہن کھیوٚن۔ آغا، ژٕ آہَس، ژےٚ مۄکلوتھن۔ بلہ آز آو یِکھ نا میدانِ کربلا۔ آغا بنیٛا دۄہ دۄہ۔ مگر دپان تٔمۍ چھِ خۄدایس کِژھ گراے کٔرمٕژ۔ ذٲکِر وَنان، یَتھ مجلسہِ منٛز چھُ پوترٕ مٲلۍ، مگر یِمن پوترٕ مالٮ۪ن آلو۔ کوٚر تٔژ شاہس۔ کران، ہے، یتھ مجلسہِ منٛز پوٚت مٲلۍ۔ مےٚ چھُ یقیٖن اکھ اکھ پوٚت مول رٹہِ پھٮ۪ر۔ شیرِ خۄداے ووت نا، ییٚلہِ امام حسین أمِس بدنس پٮ۪ٹھ ووت، کیٛاہ چھِ کران پوٚت مول؟ اوس نہٕ۔ امام حسین گٔے نوبہارن قبول۔ ہے پتھر بِہِو نا امام حسین دعوت، نیرُن چھُ پیارا۔ ہے بابا جیسو، ہے حضرت دارا کرے، ہے بابا جیسو، ہے أسۍ پَرو کیٛاہ وَنہِ، مگر یہِ کَرو، شیرِ خۄداے وٕنکٮ۪س آمُت، یُس مرگن چھُ ڈوٚکرومُت۔ حضرت عباس سٕنٛدِ مرگن آسہِ نا ڈوٚکرومُت۔ أمۍ آسہِ نا وٕچھمٕژ، اے بہٕ یَتھ مجلِس منٛز زٲیِر، یہِ بہٕ وٕچھمُت آسہِ حضرت عباس کیٛاہ دوٚپمَس سُہ ڈولیو، علی اکبر کیٛاہ دوٚپمَس سُہ ڈولیو۔ خۄدایا شفیع الاکبر امام حسین، شفیع الاکبر مظلوم کربلا، پرٛٮ۪تھ أکِس کر زیارت کربلا نصیب، پرٛٮ۪تھ أکِس کر زیارت شام نصیب۔ وٕنکٮ۪س آسہِ حضرت زینب تہِ درٛامٕژ، تٔمِس تہِ چھِ نرِ منٛز لیلہٕ کَرٕنۍ۔ اَتھ آسہِ پوٚتُم مولا کَرِ لیلہٕ۔ امام حسین کے دپان لیلہٕ چھُ کران، لیلہٕ چھُ کران۔ ہے بابا درسو، بابا درسو، ہے بابا درسو، بابا درسو۔ امام حسین کی بڑی زیارت کے بعد۔ حضرت زہرا کو دیکھو، میں ہم حسین کو دیکھو، یہ اسی طرح، بابا بچو، بابا بچو، بابا بچو، بابا بچو، شہید خدا یہ کرا، مگر آپ کو رسوا، مرحبا، سہن ترام، سور منزلہ، کیٛاہ ووٚننَس، کیٛاہ ووٚننَس؟ مےٚ چھُ یقیٖنی پوٚتُم اوس تورٕ آمُت۔ یِم گرم ییٚلہِ شیرِ بُزرگ سٕنٛدۍ۔ ییٚلہِ ٹول پاتان، ییٚلہِ بے تحمل چھُ نا ڈولان، ییٚلہِ بے ضٲبطہٕ چھُ نا ڈولان، ییٚلہِ ناتعلق چھُ نا ڈولان، شیرِ خۄداے تہِ کوٚر سہلٕے۔ کیٛاہ؟ ییٚلہِ ٹول پاتان، سیٚکہِ پٮ۪ٹھ تُلان۔ امام حسین کے لیے زیارت کے لیے۔ میانہِ پترٕ، میانہِ پترٕ، ژےٚ کوٚر نہٕ شمار۔ میانہِ حسین، بہٕ کیٛاہ کرے؟ بہٕ کیٛاہ کرے؟ ترٛاو ایمان، ترٛاو ایمان، کِنہٕ خوٗنہٕ سٕنٛدِ تنوٗرٕ تل؟ تیرا نام۔